ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. آمنت بالله. صدق الله مولانا العظيم، صدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بكرامة القرآن. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. تُہی چھِو بے سہارن ہٕنٛدِ سہارا یا رسول اللہ۔ تُہی چھِو بے رسول اللہ۔ تُہٕنٛز اُمید اَسہِ سارنٕے چھےٚ واریاہ یا رسول اللہ۔ تُہی چھِو بے سہارن ہٕنٛدِ سہارا یا۔ کٔرِو کرمٕچی نظر یس کُن، سُہ گوٚو آباد وٲنٛسن پٮ۪ٹھ۔ کٔرِو کرمٕچ نظر یس کُن، سُہ گوٚو آباد وٲنٛسن۔ ذرا اَسہِ کُن تہِ ہٲوِو نا اشارہ یا رسول اللہ۔ ذرا اَسہِ کُن تہِ ہٲوِو اکھ اشارہ یا رسول اللہ۔ تُہی چھِو بے سہارن ہٕنٛدِ سہارا یا رسول۔ اگر تُہۍ مہربان سپدِو تہٕ گُل اَسہِ دۄدوَنن پھۄلہن۔ اگر تُہۍ مہربان سپدِو تہٕ گُل اَسہِ دۄدوَنن پھۄلہن۔ مصیبت وُچھی تہٕ وۄنۍ وُچھہاو بہارا یا رسول اللہ۔ اَسہِ مصیبت وُچھی تہٕ وۄنۍ وُچھہاو بہارا یا رسول اللہ۔ تُہی حض چھِو بے سہارن ہٕنٛدۍ سہارا یا۔ مدینہ۔ مدینہ گٔے تہٕ بیٚیہِ گژھٕ ہاو، تہٕ بیٚیہِ گژھٕ ہاو، گژھان روزو۔ مدینہ گٔے تہٕ بیٚیہِ گژھٕ ہاو، تہٕ بیٚیہِ گژھٕ ہاو، گژھان روزو۔ یہِ گژھنس گوٚژھ نہٕ آسُن کانٛہہ شمارا یا رسول اللہ۔ آسُن کانٛہہ شمارا یا رسول اللہ۔ تُہی حض چھِو بے سہارن ہٕنٛدۍ سہارا یا۔ بہٕ چھُس غمگیٖن غلامہ چون، مےٚ حض حضرت یہِ عرضی چھم۔ بہٕ چھُس غمگیٖن غلامہ چون، مےٚ حض حضرت یہِ عرضی چھم۔ مدینہ یِتھ دِلس یی ہم قرار یا رسول اللہ۔ مدینہ یِتھ دِلس یی ہم قرار یا رسول اللہ۔ تُہی حض چھِو بے سہارن ہٕنٛدۍ سہارا یا رسول اللہ۔ وصلى الله تبارك وتعالى على سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. اللهم صل على سيدنا ومولانا محمد مظهر الجلال والجمال، مرآة الذات والصفات، مخزن المشاهدات، موصل العباد إلى رب الأرباب بعداد معلومات الله، وبارك وسلم. اللهم إنك عفو تحب العفو فاعف عنا يا كريم يا أرحم الراحمين. ربنا توفنا مسلمين والحقنا بالصالحين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. چونکہ موضوع یُس پٔتمِس جمعہس اندر اوس، انشاءاللہ سُے موضوع روزِ أزکِس جمعہس منٛز تہِ جٲری۔ سورہ نساء، آیت 59۔ سٲری پٔرِو لولہٕ سان، محبت سان۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ یا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم۔ اے اہل ایمان، اللہ تعالیٰ ٹوٹھ أمِس پروردگارس۔ اگرچہ یہِ گۄناہ گار تہِ آسہِ، توتہِ چھُنہٕ أمِس اللہ تعالیٰ پننہِ برٛونٛٹھ پٮ۪ٹھٕ جواب کران زانٛہہ۔ ییٚلہِ پتہٕ آسہِ ایمان وول، یُس ایمان آسہِ سیٖنس منٛز، ایمان آسہِ روحس منٛز، ایمان آسہِ خوٗنس منٛز، ایمان کِس ژٲنٛگِس آسہِ زُو جان سۭتۍ رٲچھ کران، تہٕ تیٚلہِ چھُ یہِ اللہ تعالیٰ سٕنٛدِ دربارُک محبوب بنان۔ مرحبا، تیٚلہِ چھُ یہِ بنان دربارُک محبوب۔ گوٚو، مُسلمان اہلِ ایمان چھُ اللہ تعالیٰ سُنٛد مقصوٗد تہِ، اللہ تعالیٰ سُنٛد محبوب تہِ۔ عالم چھُس کران، اے ایمان والیو، اطیعوا اللہ، یہِ گٔے اکھ اطاعت، زوٚن تھٲیِو۔ واطیعوا الرسول، یہِ گٔے دوٚیِم اطاعت۔ واولی الامر منکم، یہِ گٔے ترٛیٚیِم اطاعت۔ یعنی ترٛٮ۪ن اطاعتن ہُنٛد چھُ اللہ تعالیٰ حُکم کران۔ یعنی تُہنٛدٮ۪ن دِلن منٛز گژھِ اطاعتُک جذبہٕ آسُن ترٛٮ۪ن عظیٖم شخصیاتن ہُنٛد۔ گۄڈٕنیُک کیٛاہ چھُ؟ ہاں، گۄڈٕ تارٕ بہٕ یہِ کتھ فکرِ، اکھ گٔے اطاعت، بیٛاکھ گوٚو اتباع۔ مرحبا، اکھ گٔے اطاعت، بیٛاکھ گوٚو اتباع۔ اطاعت چھِ یِوان کرنہٕ حُکمٕچ۔ تہِ کیٛاہ مطلب؟ اللہ تعالیٰ چھُ فرمان، "اقیموا الصلاۃ"، نماز کٔرِو۔ ییٚمۍ مُسلمانن اللہ تعالیٰ سٕنٛدِس اتھ حُکمس پٮ۪ٹھ عمل کٔر، سُہ چھُ رۄبہٕ سٕنٛز اطاعت کران۔ مرحبا، سُہ چھُ۔ یا رسول کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ کُنہِ چیٖزُک حُکم کران، یہِ کٔرِو، یہِ کٔرِو، سۄ چھےٚ اطاعت جناب رسول کریم صلی اللہ علیہ وسلم۔ کیازِ؟ یہِ چھُ حُکم۔ مرحبا، یہِ چھُ حُکمس تحت یۄس عمل کرنہٕ یی، سۄ گٔے اطاعت۔ مرحبا، سۄ گٔے۔ حُکمہٕ ورٲے، حُکم چھُنہٕ کینٛہہ۔ شوق چھُ، محبت چھُ، جذبہٕ چھُ۔ یعنی رسول رحمت صلی اللہ علیہ وسلم چھُنہٕ کُنہِ کامہِ ہُنٛد حُکمٕے کوٚرمُت، مگر محبت رسولس منٛز چھُس بس کٲم کران۔ تہِ کیٛاہ گوٚو؟ اکھ شخص، اکھ صحابی آو در خدمت پرنور رسول کریم۔ حسب عادت، حسب معمول، سلام گزارن تہٕ بیوٗٹھ۔ اتہِ یہِ لوٚگ تھلہِ تھلہِ وٕچھنہِ رسول کریم۔ تھلہِ تھلہِ چھُس وٕچھان۔ گوٚو ووٚتھ تہٕ درٛاو۔ مگر امہِ پتہٕ یُس وقت آو، رسول کریم صلی اللہ علیہ وسلم درٛاے دُنیا منٛز، یہِ صحابہٕ صٲب یُس أمِس چۄگہٕ چھُ آسان نٲلۍ، اَسہِ چھِ قمیٖض نٲلۍ، اَتھ چھُ بٹن ضروٗری آسان، کوٹ چھُ آسان نٲلۍ، تَتھ چھُ بٹن، اوور کوٹ آسہِ نوٗل۔ یُس صحابہٕ صٲب چھُ عمرِ یِم تہِ پَلو لاگان، بٹن چھُنہٕ تھاوان، یہِ چھُ تھاوان سیٖنہٕ یَلَے، بٹن تھاوان یَلَے۔ صحابہٕ صٲب گٔے حیران، دوٚپ، موسم آسہِ گرمی ہُنٛد یا سردی ہُنٛد، أمِس چھُنہٕ کٕہٕنۍ اثر پٮ۪وان، یہِ چھُ ہمیشہِ تھاوان بٹن۔ یہِ چھُ احادیث چٮ۪ن کِتابن منٛز لیکھِتھ۔ أمِس پرُژھ صحابہٕ صٲبن، دوٚپُس، ژےٚ کیٛاہ بنیو؟ گرمی آسہِ، بٹن چھِ یَلَے، سردی آسہِ، بٹن چھِ۔ اتھ پتہٕ کنہِ کیٛاہ راز چھُ؟ دوٚپُن، بہٕ آس نا اکہِ دۄہ رسول کریٖمن ہٕنٛدِس خدمتِ اقدسس منٛز۔ مےٚ وُچھ تمہِ وقتہٕ ییٚلہِ بہٕ ژاس، رسول نازنیٖنن ٲسۍ، یُس پلو لٲگِتھ اوس، تتھ چۄگے مبارکس ٲسۍ بٹن۔ یہِ بنیو میانہِ خٲطرٕ سُنت، بہٕ کِتھ کٔنۍ تھاوٕ پلوس بٹن تہِ؟ رسول رحمتو ما فرموو، مےٚ چھِو نہٕ بٹن تھٲومٕتۍ آز کینٛہہ، تُہۍ تہِ تھٲوزیو نہٕ، یہِ ما چھُ حُکم؟ مگر أمۍ تھوو محبتس منٛز، اتھ چھِ ونان اتباع۔ کیٛاہ چھِ سۄ؟ اطاعت کھۄتہٕ تھٔز عمل چھِ اتباع۔ کیٛازِ یہِ چھُ خدایہِ سٕنٛدِس یا رسول سٕنٛدِس محبتس منٛز حُکمہٕ ورٲے کانٛہہ کٲم کرنہٕ یِوان۔ اتھ چھِ ونان اتباع۔ دوٚپُن، بہٕ کِتھٕ تھاوٕ بٹن، ییٚلہِ مےٚ اکہِ پھِرِ چھُ وُچھمُت رسول نازنیٖن، تِہنٛدٮ۪ن پلون ٲسۍ نہٕ بٹن بنٛد۔ ترٛٮ۪ن اتباعن ہٕنٛز چھُ یتھ منٛز، یتھ آیہِ مبارکس منٛز تذکرٕ۔ یا مگر حُکم کس چھُ؟ اہلِ ایمانس۔ یا ایھا الذین آمنوا اطیعوا اللہ۔ اے اہلِ ایمانو، رب سٕنٛز، خالق سٕنٛز، مالک سٕنٛز، پروردگار سٕنٛز، کُل کائنات، زمینن آسمانن یُس وٲحد مالک چھُ، تٔمِس پروردگار سٕنٛز کٔرِو زندگی منٛز اطاعت۔ اللہ۔ السلام علیکم۔ یہِ اطاعت، یہِ کِتھ کٔنۍ والو أسۍ نکھٕ؟ تُہۍ چھِو آمٕتۍ دوٗریو علاقو پٮ۪ٹھ۔ مےٚ چھُ مُشکِل یِوان زٕ ترٛےٚ نفر ژرارِ شریٖفٕکۍ، یِم عرضی ہٮ۪تھ آمٕتۍ چھِ، تِمن کٔرۍنو دستخط۔ یِم غم ہٮ۪تھ آمٕتۍ چھِ، تِمن بخشنو شٲدۍ۔ یِم مُراد ہٮ۪تھ آمٕتۍ چھِ، تِم کٔرۍنو پوٗرٕ۔ تِکیٛازِ تُہۍ چھِو ییٚمِس شیخ العالم سٕنٛدۍ پٔزۍ زٲرۍ عاشق۔ یہِ عشق پوٗشنو تا قیامِ قیامت۔ سانٮ۪ن سیٖنن تہِ ؤلِن پننہِ رحمت سۭتۍ۔ چھُ یِمن اللہ تعالیٰ سُنٛد محبت چھُ آسان تہٕ تُہنٛدِس اطاعتس منٛز چھِ آسان، تِم کم چھِ؟ رۄب فرماوان، ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله۔ اللہ۔ چھُ رۄبٕے فرماوان، دَپان، میانٮ۪ن بندن چھِ زٕ قٕسم۔ مرحبا، یِم مےٚ پٲدٕ کٔرۍ، تِمن منٛز چھِ، تِم بٹے دۄن دَڑن منٛز۔ اکھ چھِ عقل دِژمَے مےٚ، سنٛز سامان دِتمَے مےٚ، بنگلہٕ سوٗزمَے مےٚ، اہل و عیال دیُتمَے مےٚ، مگر بہٕ ترٛووتھس تہٕ روٚٹتھن سُہ یُس نہٕ خۄداے چھُ۔ اندادا، بدلہ بنووتھن پنُن خۄداے۔ از چھِ زمانہٕ چہِ حالت، ہتن منٛز چھُ خۄداے۔ دِل کٮ۪ن ژۄن کھانٹن منٛز چھُ ژور خۄداے۔ یہِ چھَنہٕ پتہ یِمن ژورن منٛز اصلی خۄداے چھا اَسہِ محفوٗظ تھوومُت تہِ کِنہٕ نہ۔ رۄب فرماوان، دپان، تِم لوٗکھ یِمو بہٕ ترٛووُس تہٕ بدل کانٛژھا، تِمن سۭتۍ چھِ محبت کران تیُتھُے یُتھ کانٛہہ اکھاہ مےٚ خۄدایس سۭتۍ محبت کران۔ یعنی غٲرن سۭتۍ، بُتن سۭتۍ، صنمن سۭتۍ، پۄتلٮ۪ن سۭتۍ تیُتھُے محبت کران، یُتھ محبت شوٗبہِ ذاتِ ذوالجلال حضرت۔ اللہ جل شانہ۔ رۄب فرماوان، تِم چھِنہٕ میٲنۍ، بہٕ چھُس نہٕ تِہُنٛد۔ اللہ۔ تِم ہیٚتۍ نہٕ مےٚ مَٹہِ، بہٕ ہیوٚتُس نہٕ تِمو مَٹہِ۔ وۄنۍ کم چھُ رۄبہٕ سٕنٛدۍ؟ والذین آمنوا اشد حبا للہ۔ تِم اہلِ ایمان یِمو روٚٹ عرشُک تہٕ فرشُک مٲلِک خۄداے، یقیناً تِم چھِ اَکُے محبت کران أمِس رۄبَس سۭتۍ، تیُتھ شدیٖد محبت کران کہِ اَتھ محبتَس وَنو، یہِ چھُ شدیٖد تر محبت۔ اَتھ محبتَس برٛونٛہہ کَنہِ چھِ سٲری محبت پتھر۔ یہِ چھُ اہلِ ایٖمانَس یہِ محبت حضرت رب العالمین۔ اللہ۔ أتھۍ قرآنِ مجیدس منٛز حضرت رب العالمین فرماوان، یحب المؤمنین و اولیاء اللہ۔ اللہ تعالیٰ چھُ مومنن تہِ تہٕ اولیاء کرامن، یعنی خداے سٕنٛدٮ۪ن دوستن، یہِ تہِ چھُ حدیثٕے، یہِ چھُ حدیث۔ یحب المؤمنین و اولیاء اللہ۔ اللہ تعالیٰ چھُ مومنن تہٕ اولیاء کرامن سۭتۍ سٮ۪ٹھاہ محبت ورتاوان، لأنهم يحبهم اللہ، تِکیازِ مومن تہٕ اولیاء کرامن ہٕنٛدٮ۪ن دِلن منٛز گوٚو اللہ تعالیٰ ہس سۭتۍ محبت کرن وول یُس چھُ، سُہ چھُ اللہ تعالیٰ سٕنٛزن چشمن منٛز بنان ساروی کھۄتہٕ محبوب تر، ساروی کھۄتہٕ محبوب تر۔ شیخ العالم صٲبن کیٛاہ فرموو توے یہِ عرفان اننہٕ خٲطرٕ، رۄبس سۭتۍ اکھ تعلق قٲیِم کرنہٕ خٲطرٕ؟ أمۍ فرموو پیٖرِ کٔر، دوٚپُن، آدن کرے مٔٹھم تُہۍ چھِو کیٛاہ لُقمان چھُ؟ کیٛاہ لُقمان چھُ سون پیٖرِ کٔر؟ فرمان، آدم کرے مٔٹھم ناد۔ کرے چھِ وَنان عملہِ، عبادتس، اطاعتس، اتباعس۔ جوٲنی منٛز چھُ عبادت کرنس مول، جوٲنی منٛز چھُ سجدٕ دِنس مول، جوٲنی منٛز چھُ وظیفہٕ پرنس مول، جوٲنی منٛز چھِ محنت کرنس مول۔ مگر آدن کرے مٔٹھم نادان، بہٕ بنیوس نادان۔ ییٚلہِ بہٕ کٔرِتھ کینٛہہ ہٮ۪کہٕ ہا جوٲنی منٛز، تیٚلہِ گوٚم خۄدا صٲب مٔشِتھ۔ کن ما تھوٚوُم گیانٕچ کتھِ، گیان یعنی عقلہِ ہٕنٛز، منزلٕچ، مقصدٕچ کتھ یۄس چھِ، توکُن دیُت نہٕ مےٚ کن زانٛہہ۔ بہٕ روٗدُس ہمیشہِ پننٮ۪ن کنن بوٚرُم پھمب، حقٕچ آواز سۄ دِژٕم نہٕ کنو ذٔریعہٕ اندر واتنہٕ کینٛہہ۔ تقصیٖر کوٚرُم نمازِ تہٕ سرٛانس، پٲرۍ زان رٲوٕم اوٚترِ وتے۔ یعنی ہمیشہِ تقصیٖر کوٚرُم، تقصیٖر چھُ درٛامُت کثرِ منٛز۔ ؤلۍ ؤلۍ حض کاوٕ کۄنٛگرا نٮ۪ماز۔ ہیٚکِو تُہۍ وٕچھِو، مسجد چھِ خٲلی، ٲخری نٮ۪مازِ ہِنٛدۍ 2 مِنٹ آسَن، تَتھ منٛز آسہِ نہٕ ییٚتہِ لَتھ ترٛاونَس تہِ جاے۔ دَپان، چاہے گیان کرنُک موقعہٕ اوس، سرٛان کرنُک موقعہٕ اوس، نٮ۪مازِ ہُنٛد موقعہٕ اوس، تفکرُک موقعہٕ اوس، سونٛچنُک موقعہٕ اوس، ذِکِر کرنُک موقعہٕ اوس، مگر تَتھ سٲرسٕے کٔر مےٚ کسر۔ مےٚ دوٚپ، ہتا اَتہِ کیٛاہ نیرِ؟ نماز پرن والٮ۪ن کیٛاہ درٛاو نمازو منٛز وۄنۍ نیرِ مےٚ؟ تسبیح پھِرن والٮ۪ن کیٛاہ درٛاو؟ ہے، یاد تھاو، تسبیح کرن وٲلِسٕے ہا چھُ امتحان زیادٕ، ذِکرِ حق کرن وٲلِسٕے ہا چھِ آزمٲیش زیادٕ۔ تیٚلہِ ما پیٚیہِ ہن حضرت ایوب علیہ الصلوۃ والسلام پیغمبر وقت سٕنٛدِس بدنہِ مبارکس کینٛہہ؟ سُہ پیغمبر اوس معصوم عن الخطا۔ پیغمبر چھُ ہمیشہِ آسان گۄناہو نِش مبرا تہٕ پاک۔ تیٚلہِ چھا یہِ نعوذ باللہ سزا کہِ حضرت ایوبس ٲسۍ جسمِ پاکس کیٚمۍ ترٛاونہٕ؟ ندا کران دپان، عرش کیٛاہ گوٚو؟ بہٕ ترٛووتھس آزمٲیشہِ منٛز، دود ترٛووتھم یُتھ بدنس، سٲرسٕے بدنس ؤتھِم کیٚمۍ۔ خاندارنہِ تہِ ترٛووُس، اولادو ترٛووُس، بایو بیٚنیو ترٛووُس، مٲلۍ ماجہِ ترٛووُس، مگر ژٕ ترٛٲوزٮ۪م نہٕ زانٛہہ۔ یہِ چھُ کِتابن منٛز لیکھِتھ، حضرت ایوبو کوٚر سوال، دوٚپُن، رۄبا، بہٕ چھُس چٲنِس امتحانس برونٛہہ کنہِ یِتھ کٔنۍ کلہٕ نوٚمرٲیِتھ، اگر میانہِ وجوٗدِ مُقدس پٮ۪ٹھٕ کیوٚم چھُ پٮ۪وان ؤسۍ، بہٕ چھُسن تُلان تھوٚد، دپان چھُسس، نہ، یارٕ میانہِ، ژٕ چھُکھ مےٚ یار، پروردگار سُنٛد یار، ژٕ پیوکھ ؤسۍ، بہٕ تھاوتھ بیٚیہِ بدنس لٲگِتھ، ییٖژہن چون حق چھُ، تیٖژہن کھےٚ۔ مگر عرض کران دوٚپُن، رۄبِ کریٖما، یِمو کیٚمیو نِش تھٲیزٮ۪م دِل محفوٗظ، دِلس ترٛٲیزٮ۪م نہٕ کیٚمۍ، کیٛازِ اگر دِلس لٔگِم کیٚمۍ، تیٚلہِ چلہِ نہٕ میانہِ زیٚوِ پٮ۪ٹھ ذِکر اللہ۔ قرآن کیٛاہ وَنان؟ قرآن فرمان دپان، الا بذکر اللہ تطمئن القلوب۔ یِمن صاحبِ حقن، صاحبِ قرآنن، صاحبِ ایمانن، صاحبِ مشقتن، یِمن ہٕنٛدٮ۪ن دِلن چھُ آرام تہٕ سکوٗن میلان صرف خۄدایہِ سٕنٛز یاد کرنہٕ سۭتۍ۔ مرحبا، خۄدایہِ سُنٛد۔ دوٚپُن، رۄبا، دِلٕے اوت تھاو تہٕ محفوٗظ، تاکہِ یہِ دِل گوٚژھُم ہمیشہِ پَرُن اللہ اللہ۔ ماشاء اللہ۔ حدیثس منٛز چھُ آمُت، من احب للہ، خۄداے سٕنٛز اطاعت کیٛاہ گٔے؟ من احب للہ، یہِ چھُ ابو داوودُک حدیث۔ ییٚمۍ مُسلمانن اللہ تعالیٰ سُنٛد محبت تھوو پننِس دِلس منٛز، یعنی محبت کوٚرُن حضرت رب العالمین، و ابغض للہ، اگر کُنہِ ساتہٕ أہنٛدِس دِلس منٛز کٲنٛسہِ ہُنٛد بغض آو، تتھ منٛز تہِ چھُ اللہ تعالیٰ سُنٛدُے منشا۔ یعنی مےٚ چھُ ہُمۍ سُنٛد ضد، یہِ چھُنہٕ نٮ۪ماز پران، میون دِل چھُنہٕ أمِس خۄش، یہِ چھُنہٕ نٮ۪ماز پران، یہِ چھُنہٕ دولت مند ٲسِتھ حج کران، یہِ چھُنہٕ مالدار ٲسِتھ زکوٰۃ دِوان، یہِ چھُنہٕ صحت ٲسِتھ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز کٲم کران۔ میٲنِس دِلس منٛز چھِ أہنٛز نکاہت، نکاہت، نفرت۔ یہِ نفرت کیٛازِ چھِ؟ یہِ چھُنہٕ ذٲتی مقصد خٲطرٕ، یہِ چھُنہٕ نٮ۪ماز پران، یہِ چھُ دیٖنی معاملہٕ۔ یہِ چھُنہٕ زکوٰۃ دِوان، یہِ چھُ دیٖنی معاملہٕ۔ ییٚمۍ کٲنٛسہِ سۭتۍ بغض عداوت تہِ تھوو، مگر منٛزٕ باگ اوس ذاتِ ذوالجلال حضرت و اعطی للہ۔ ییٚمۍ نٮ۪بر کُن کٲنٛسہِ دیُت، مُسافِرن دیُت آلو خۄداے سٕنٛدِ طرفہٕ کینٛژھا، مےٚ تُل توٚملہٕ پیالہٕ تہٕ دیُتمَس۔ اَتھ منٛز باگ یہِ دِنس منٛز تہِ چھُ ذاتِ ذوالجلال حضرت، رضایہِ ذاتِ ذوالجلال حضرت اللہ۔ ومنع للہ، اگر کٲنٛسہِ دیُت نہٕ، دوٚپ، یہِ جوانا چھُ یُس میٲنِس آنگنس منٛز ژاو، یہِ جوان چھُ۔ وعلیکم السلام۔ أسۍ چھِنہ وَنان کہِ یُس جوان آسہِ، یُتھ محنت ہیٚکہِ کٔرِتھ، موٚزوٗرۍ ہیٚکہِ کٔرِتھ، تٔمِس مہٕ دِیِو بیٚچھنٕچ ترغیٖب کینٛہہ۔ جوان ژاو، بہٕ چھُس وٕچھان، یہِ ہیٚکہِ موٚزوٗرۍ کٔرِتھ، پَنُن عزتُک روزی کمٲیِتھ۔ مےٚ دیُت نہٕ، مےٚ رُکو۔ اَتھ رُکاونَس منٛز کیٛاہ چھُ؟ یہِ چھُس نہٕ بہٕ اَوٕ موٗجوٗب رُکاوان کہِ اگر بہٕ أمِس رۄپیہِ 100 دِمہٕ، ساسَس گوٚم 100 کم۔ نہ، یہِ رُکاونَس منٛز تہِ چھُ محبت ذات ذوالجلال حضرت۔ حدیثس منٛز چھُ ابو داؤد، ییٚمۍ محبت کوٚر کٲنٛسہِ سۭتۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمۍ بغض تھوو کٲنٛسہِ ہُنٛد دِلس منٛز اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمۍ کٲنٛسہِ عطا کوٚر، دیُت اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمۍ کٲنٛسہِ دِنس انکار کوٚر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، فقد استکمل الایمان۔ حدیثس منٛز آو کہِ آقن فرمو، تٔمی کوٚر پنُن ایمان مکمل۔ مرحبا، تٔمی کوٚر پنُن ایمان مکمل۔ ایمانٕچ کتھ ییٚلہِ یِوان چھِ، تُہۍ وٕچھِو، أسۍ چھِ وٕنہِ پران اللہ تعالیٰ سٕنٛز اطاعتُک حق کیٛاہ چھُ۔ امہِ پتہٕ چھُ وَأَطِیعُوا الرَّسُولَ، رسول سٕنٛز کٔرِو اطاعت تہٕ فرمانبردٲری۔ اطاعت رسولس منٛز اللہ تعالیٰ ہن فرموو وتھ ہٲوٕن، أسۍ کیٛاہ رٹو، أسۍ کیٛاہ ترٛاوو۔ آز چھِ ییٚتہِ تِم لوٗکھ یِم پیغمبرن چھِ ونان مۄردٕ، علی الاعلان، اولیاء کرامن چھِ ونان موٗدمٕتۍ، وضاحتاً فخر سان۔ تِمے چھِ ونان انبیاءن تہٕ اولیاءن یُس وراثت، سۄ چھِ رٔٹمٕژ اَسہِ۔ تِمن چھُ مِشن، تِمن چھُ کارٕبار چلان۔ اور بوزن وٲلِس چھُ حیران، بوزن وول سٕنٛدِ خٲطرٕ چھُ حیرانگی ہُنٛد عالم۔ سُہ کیٛاہ چھُ علی الاعلان ونان؟ ہتا ژےٚ کِتھ کٔنۍ روٚٹُتھ یہِ مِشن؟ ژٕ نَے چھُکھ نہٕ مانٲنی نبی صٲب چھُ زِندٕ، تِم چھِ حیات۔ ژےٚ کُس مِشن چھُے؟ اللہ۔ رسول کریم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ اتباعُک، یِہنٛدِ محبتُک تہٕ اطاعتُک ترغیب چھُ اللہ تعالیٰ دِوان۔ وما آتاکم الرسول فخذوہ۔ یہِ کینٛژھا ژےٚ رسول صلی اللہ علیہ وسلم دی تہِ رٹھ۔ تُہۍ ؤنِو، زندگی ہٕنٛدِ کِتابہِ ہُنٛد کانٛہہ شعبہٕ چھا سُہ، ییٚتٮ۪تھ نہٕ وضاحت پرٛٮ۪تھ کُنہِ چیٖزٕچ چھےٚ کٔرمٕژ حضرت رسول کریم؟ پیشاب بول و براز پٮ۪ٹھٕ جہاد اکبرس تام یِم معاملات چھِ، تِم چھِ وٮ۪ژھنٲومٕتۍ رسول کریم۔ توے آو تِمن وننہٕ کہِ تۄہہِ پٮ۪ٹھ حض آو دیٖن مکمل کرنہٕ، تۄہہِ پتہٕ یی نہٕ وۄنۍ کانٛہہ نبیا۔ اللہ تعالیٰ فرماوان، وما آتاکم الرسول، یہِ رسول فرمایوٕ، یہِ رسول دیوٕ، یہِ رسول ونوٕ، تہِ رٔٹِو۔ ییٚمہِ رسول سٕنٛدِس دِنہٕ آمتِس طریٖقس، تعلیٖماتن، اسوہس خلاف کوٚر، سُہ پیوٚو نارس اندر، سُہ گوٚو نامُراد۔ عٲلِم ٲسِن، مُفسِر ٲسِن، مُحدِث ٲسِن، رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِس اسوہس خلاف وِشکہِ دانس برابر گوس، أہنٛدِس سٲرسٕے عملہِ ہٕنٛدِس دفترس آو کوٗڑ۔ تۄہہِ چھُ رۄب فرماوان کہِ یہِ رسول دیوٕ تہِ۔ تُہۍ وٕچھِو کہِ رسول کریٖمن ہٕنٛز امتس منٛز یہِ موجوٗدگی تہٕ تِہُنٛد آسُن کوٗتاہ چھُ لٲزمی۔ اللہ تعالیٰ چھُ قادرِ مطلق، تٔمِس کیٛاہ ضروٗرت چھِ نبی سوزنٕچ؟ ییٚمِس یژھِ تٔمِس دی ہدایت۔ یُس اللہ تعالیٰ دی ہدایت، سُہ گژھِ ہا گمراہ زانٛہہ؟ ومن یضللہ فلا ہادی لہ۔ یُس رۄب کرِ ذلیل تہٕ گمراہ، تس ہیٚکہِ نہٕ کانٛہہ رہبر وتہِ لٲگِتھ کینٛہہ۔ یُس اللہ تعالیٰ کرِ ہدایت، تس ہیٚکہِ نہٕ ہدایتٕچ وتہِ پٮ۪ٹھ ڈٲلِتھ کانٛہہ۔ وما نہاکم عنہ فانتہوا۔ مگر اللہ تعالیٰ ہیٚکہِ سیٚدِ سیوٚد ژےٚ رہنمٲیی کٔرِتھ۔ ژٕ ہیٚککھا اللہ تعالیٰ سیٚدِ سیوٚد پرٛژھِتھ، رۄبا، مےٚ کیٛاہ چھُ کرُن؟ رۄبا، مےٚ کۄس وتھ چھےٚ رٹٕنۍ؟ رۄبا، مےٚ پٮ۪ٹھ کیٛاہ چھُ حُکم چون؟ انسان سٕنٛدِس طاقتس منٛز چھُنہٕ یہِ۔ توے چھُ اسی منٛز آمُت ژارنہٕ سون ساروی کھۄتہٕ شفیق تہٕ رفیق پیغمبر حضرت محمد۔ سُہ نبی صٲب چھُ اسہِ زانان، أسۍ چھِنہٕ سُہ نبی صٲب زانان۔ أسۍ چھِ تِمن سۭتۍ کلام کران، تِم چھِ اسہِ سۭتۍ کلام کران۔ أسۍ چھِ تِہنٛدِس خدمتس منٛز سوال ہٮ۪تھ گژھان، تِم چھِ اسہِ جواب دِوان۔ رسول سٕنٛزِ موجودگی ورٲے اللہ تعالیٰ ہس تام واتُن چھُ از رویہِ قرآن ناممکن۔ چھا؟ کیٛازِ رۄبٕے فرمان، وما آتاکم الرسول فخذوہ۔ یہِ نبی دیٖوٕ، یہِ رسول فرمایہِ، یُس سۄ وتھ دیٖوٕ، یُس سُہ طریٖقہٕ دیٖوٕ، یُس سُہ سُنت دیٖوٕ، تہِ رٔٹِو۔ تتھ منٛز چھُ فلاح، تتھ منٛز چھو کامیٲبی، تتھ منٛز چھو نجات۔ وما نہاکم عنہ فانتہوا۔ ییٚمہِ چیٖزٕ نِش رسول رحمت تۄہہِ دوٗر رٹہِ، یِمو کامیو عملو نِش تۄہہِ رسول دوٗر رٹہِ، تِمن کامٮ۪ن ہُنٛد مٲل مہٕ کٔرِو زانٛہہ، تِکیازِ ییٚمۍ رسولس خلاف وتھ رٔٹ، سُہ سپُد دُنیاہس اندر تہِ نامُراد، آخرتس اندر تہِ۔ اللہ تعالیٰ دِیِن تمہِ نِش نجات۔ اللہ۔ توے فرموو ییٚمۍ پیرن، أہنٛز کۭژاہ چھِ اَسہِ مِنت۔ اللہ، کیٛاہ فرموو؟ دوٚپُن، موماز پوٚٹھِس مازس تہٕ بدنس، موماز پوٚٹھِس مازس، موٚٹ ماز، پوٚٹھِس مازس تہٕ بدنس۔ ییٚلہِ ژٕ پوٚٹھ ماز کھیٚیہِ کھیٚیہِ غٲفِل گٔژھِتھ، دیٖن ترٛٲیِتھ، ایٖمان چہِ وَتہٕ مٔشرٲیِتھ، نبی صٲبُن سُنت مٔشرٲیِتھ، صرف لوٚگُکھ أتھۍ بدن بناونس، یوٗتاہ بدن موٚٹ آسی، تیٖتۍ چھی قبرِ منٛز کیٚمۍ ژالٕنۍ۔ اللہ۔ چھُنہ؟ اہن حظ۔ یُس یوٗتاہ موٚٹ آسہِ، تس پٮ۪ٹھ پلن زیادٕ کیٚمۍ، سرپھ گُنسہٕ بِچ۔ موماز پوٚٹھِس مازس تہٕ بدنس، دِلُک گُل گژھی کایس تل۔ یُس ہا ایٖمانُک یہِ پوش چھُے پھوٚلمُت دِلس، دِل کِس باغس چھُے بہار آمُت، تہجد سۭتۍ، حلال سۭتۍ، صدق و الفت سۭتۍ، احسان ورتاونہٕ سۭتۍ، ماے محبت بٲگراونہٕ سۭتۍ۔ اگر ژٕ لوٚگُکھ پوٚٹھِس مازس تہٕ بدن بناونس کُن، یہِ دِلُک پھوٚلمُت گۄلاب یُس چھُ، یہِ گژھی ژھیٚیہِ تل۔ یہِ گژھی تتھ غٲر ضروٗری گاسس تل۔ آہا، نثرِ لَے کر، نثر باب صٲب، دۄہس راتس ٲسۍ زِ ودان، جہنم ہا ٲسۍ زِ یاد کران، پُلہِ صراط ہا ٲسۍ زِ یاد کران، ٲخرت ہا ٲسۍ زِ یاد کران۔ دۄہس تہٕ راتس ٲسۍ زِ ودان تہٕ رِوان۔ یہِ ودُن تہٕ رِوُن یُس چھُ، یہِ ہا اَنی پگاہ ژےٚ حقہٕ سٕنٛدِس سایس۔ ماشاء اللہ، ماشاء اللہ۔ اللہ، رٲچھ کٔرِو ایٖمانن۔ بہٕ اوسُس ٲدی پران اکھ حدیث شریف۔ اَکہِ دۄہ اوس سٮ۪ٹھاہ خۄش حضرت عمر فاروق رضی اللہ عنہ۔ سٮ۪ٹھاہ خۄش ٲسۍ۔ اتھ خوشی ہٕنٛدِس عالمس منٛز آیہِ، دوٚپُن، بہٕ گژھٕ دربارِ رسوٗلس اندر۔ اللہ، توجہ کٔرِو۔ اَتہِ وُچھ رسول کریم صلی اللہ علیہ وسلم أمِس رویہِ مبارکس کُن۔ ہشاش بشاش وُچھُکھ پنُن یار حضرت عمر۔ اللہ۔ فرمونس، اے عمر رضی اللہ تعالیٰ عنہ، بہٕ کوتاہ چھُسے ٹوٹھ۔ اللہ۔ بہٕ کوتاہ چھُسے ٹوٹھ۔ سوال چھُ، ایمان کِتھ کٔنۍ چھُ شہراوان پننٮ۪ن صحابن حضرت رسول کریم صلی اللہ علیہ وسلم؟ یِتھ کٔنۍ مٲلِس چھِ ذمہٕ دٲری بچس تھایہِ نظر، اُہُنٛد اخلاق شہراوِ، اُہُنٛد کردار شہراوِ، اُہٕنٛز نظر شہراوِ، اُہُنٛد سونٛچ شہراوِ، اُہٕنٛدِس پکنس وٕچھ، اُہٕنٛدِس وۄتھنس وٕچھ، اُہٕنٛدِس بیٚہنس وٕچھ۔ حدیثس منٛز چھُ آمُت، یُس مول تہٕ موج دُنیاہس منٛز بہتر صالح اولاد بناونس منٛز کامیاب گٔژھِتھ مرِ۔ حدیث صحیح۔ ییٚمہِ مٲلۍ ماجہِ اولادن پٮ۪ٹھ محنت کٔر، یِہُنٛد اخلاق بنووُن، کردار بنووُن، پردٕ دٲری بنٲوٕن، حیا حجاب بنووُن، یِم بنٲیِن دیندار، دُنیا منٛز درٛاو۔ رسول رحمت صلی اللہ علیہ وسلم فرموو، ییٚمہِ مٲلۍ تہٕ ماجہِ پتھ کُن صالح اولاد ترٛٲے، یِم اولاد چھِ دُنیاہس منٛز عمل کران پننہِ خٲطرٕ، نیک چھِنا، پرہیزگار چھِنا، رٕتۍ چھِنا، یِم ترٛاوَن نہٕ نٮ۪ماز زانٛہہ۔ یِم ترٛاوَن نہٕ حج زانٛہہ، یِم وَنَن نہٕ اَپُز زانٛہہ، یِم کھٮ۪ن نہٕ حرام زانٛہہ، یِم کَرَن نہٕ بدکٲری زانٛہہ، یِم کٕنَن نہٕ چھوٚن زانٛہہ، یِم کَرَن نہٕ نااِنصٲفی زانٛہہ، تِکیٛازِ یِم چھِ بنٲومٕتۍ مٲلۍ تہٕ ماجہِ پرہیزگار۔ یِم چھِ پرٛٮ۪تھ کُنہِ قٕسمٕچ رٕژ عمل کران۔ کٕہٕنٛدِ خٲطرٕ؟ پننہِ خٲطرٕ۔ کٕہٕنٛدِ خٲطرٕ؟ مگر رحمت وٲلۍ نبیَن فرموو، عمل چھِ یِم کران، یہِ عمل گٔژھ یِنۍ لیکھنہٕ یِہنٛدِسٕے اعمال نامس۔ گٔژھ نا یِنۍ؟ رۄب فرماوان، من جاء بالحسنة، یُس مےٚ کُن یی رُت اکھ قدم، یُس مےٚ کُن رٕژر ہٮ۪تھ یی، من جاء بالحسنة فله عشر أمثالها۔ اللہ تعالیٰ چھُ أمِس اکھ رٕژ عمل کرن وٲلِس 10 رٕژرن ہُنٛد ثواب لیکھان۔ اللہ۔ صالح اولاد چھِ کران عمل پننہِ نجات خٲطرٕ، مگر محمد عربی صلی اللہ علیہ وسلم فرموو، یِم چھِ عمل کران، امہِ عملہِ ہُنٛد ثواب اکھ چھُ یِوان یِہنٛدِس اعمال نامس لیکھنہٕ، بیٚیہِ چھُ امیُک اجر یِوان یِہنٛدِس مٲلِس ماجہِ ہٕنٛدِس اعمال نامس لیکھنہٕ۔ اوے چھُ آمُت حدیثس منٛز کہِ اولادِ صالح یِم چھِ، یِم چھِ دُنیاہس منٛز پننِس مٲلِس تہٕ ماجہِ ہٕنٛدِ خٲطرٕ روزان صدقہ جاریہ۔ مرحبا، صدقہ۔ رسول رحمتو پرُژھ پننِس یارس، دوٚپنس، اے عمر، تلا عمر، مےٚ وَن تہٕ بہٕ کوتاہ ٹوٹھ چھُسے؟ بہٕ کوتاہ؟ اتھ محبتس کٔرِو رٲچھ۔ یُس أسۍ پران چھِ مسجدن منٛز، یہِ آسان کلہٕ گِلنَے گِلنَے پران، صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ، اَسہِ چھُ مژر، اَسہِ چھُ مژر، اَسہِ چھُ محبت، اَسہِ چھُ لول، أسۍ چھِ فدا سپدان پننِس تس محبوب پیغمبرس، ییٚمۍ سانہِ خٲطرٕ نِندٕر چھِ ترٲومٕژ۔ ییٚمۍ سانہِ خٲطرٕ وطن چھُ ترٛوومُت، ییٚمۍ سانہِ خٲطرٕ تکلیف چھُ تُلمٕتۍ، ییٚمۍ سٕنٛدٮ۪ن زخم نیزن ہٕنٛدۍ ٲسۍ، تِم آیہِ سرٛانہٕ پچہِ پٮ۪ٹھ وٕچھنہٕ کہِ تِمو منٛز ٲسۍ نہٕ واریاہ زخم وُنہِ پوٗرٕ گٔمٕتۍ۔ اَسہِ چھُ یہِ محبت تِہُنٛد۔ طعنہٕ دِنہٕ والہِ، طنز کسن والہِ، اعتراض کرن والہِ، اے کاش أمِس صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ، اُہُنٛد سیٖنہٕ ژٹہاکھ، ژٕ وٕچھہاکھ، یہِ نا چھُنہٕ یہِ صلی اللہ علیک وسلم پران، أہٕنٛز زٮ۪وٕے ٲس کہِ أہٕنٛدۍ دِلٕکۍ پَر تہِ چھِ اَمہِ وقتہٕ یِتھ کٔنۍ آسان۔ عمرو، میون محبت کوتاہ چھُ۔ یہِ سوال چھُ اَسہِ۔ شراب چٮ۪نہٕ وٲلِس ژٕ کیٛاہ دِکھ جواب؟ ییٚلہِ کنس تل یِتھ پرٛژھی رسوٗلِ کریٖم، میون محبت کوتاہ چھُے؟ کوتاہ چھُ؟ شراب چٮ۪نہٕ وول کیٛاہ؟ زِنا کرن وول کیٛاہ؟ چرس چٮ۪نہٕ وول کیٛاہ؟ بدکٲری کرن وول کیٛاہ؟ چھوٚن تولن وول کیٛاہ؟ ظٲلمس مظلوٗم، مظلوٗمس ظٲلِم بناون وول کیٛاہ کرِ؟ یہِ چھُ یِوان تس صاحبس پرٛژھنہٕ، میون کوتاہ چھُ یہِ محبت، یُس عمر نہٕ دربارِ رسول منٛز نیرٲنی چھُ۔ سُہ عمر رضی اللہ تعالیٰ عنہ، ییٚمِس 22 لچھن مربع میٖلن پٮ۪ٹھ خلافت ٲس۔ سُہ عمر رضی اللہ عنہ، ییٚمۍ سٕنٛز دیٖندٲری وٕچھِتھ رسوٗلِ رحمتو فرموو، عمر، ییٚمہِ وَتہِ ژٕ چھُکھ پکان، تَمہِ سُہ عمر رضی اللہ اسلام ژھانڈان، اسلام آسہِ اے عمر ژےٚ ژھانڈان۔ اے عمر، بس اے عمر، میون کوتاہ چھُے؟ تۄہہِ چھو مُسلمانو پتہ سانٮ۪ن محلن منٛز کۭتیاہ بے نمٲزۍ چھِ؟ تۄہہِ چھو نہٕ مُسلمانو پتہ سانٮ۪ن گرن منٛز کۭتیاہ بے نمٲزۍ چھِ؟ تۄہہِ چھو نہٕ مُسلمانو پتہ سانٮ۪ن محلن منٛز کۭتیاہ سوٗد خار چھِ؟ تۄہہِ چھو نہٕ مُسلمانو پتہ سانٮ۪ن سماجن تہٕ سانٮ۪ن بستین منٛز کۭتیاہ تکلیف دِنہٕ وٲلۍ چھِ؟ أسۍ کیٛاہ دِمو جواب؟ حضرت فاروق اعظم ؤتھۍ واپس جوابس، دوٚپُن، کائناتس منٛز انسانس پٮ۪ٹھ لۄکٹہِ کھۄتہٕ لۄکٹِس چیٖزس تام ییٖژ تہِ رۄبہٕ سٕنٛز تخلیٖق چھِ، ییٖتۍ تہِ چیٖز چھِ، تِمو ساروٕے چیٖزو منٛز چھُم چون محبت یا رسول اللہ۔ چون محبت چھُم دِلس منٛز پرٛٮ۪تھ کُنہِ چیٖزٕ کھۄتہٕ۔ یہِ چھُ برحق حدیث۔ آغن پرٛژھُس، دوٚپنَس، عمر، ژےٚ ووٚنُتھ کائنات کہِ پرٛٮ۪تھ چیٖزٕ کھۄتہٕ چھُم چون محبت زیادٕ، مگر یہِ ووٚنتھٕے نہٕ پننہِ جانہٕ کھۄتہٕ تہِ چھُ سا یا بٹوٹھ۔ فاروق حدیثس منٛز چھِ یِمے الفاظ کہِ یہِ سوال بوٗزِتھ، بہٕ چھُسے ژےٚ زُو کھۄتہٕ تہِ ٹوٹھ۔ فاروق اعظمو کوٚر توقف، توقف گوٚو تِمو کوٚر سکوٗت، سکوٗت، ژھۄپہٕ کٔرٕکھ کینٛژس کالس، سرِ نازنیٖن ترٛووُکھ بۄن کُن۔ شاید وُنہِ ما اوس نہٕ باسان پننہِ جانہٕ کھۄتہٕ نبی صٲب ٹوٹھ، توے ترٛووُکھ سرِ نازنیٖن بۄن کُن۔ کینٛہہ کالا گوٚو، پتہٕ تُلُن سرِ نازنیٖن تھوٚد، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، الآن یا رسول اللہ۔ امہِ سوالُک حض اوسُم وُنیُک تام فٲصلہٕ نِنَے۔ الآن، مگر سرِ نازنیٖن بۄن کُن ترٛٲیِتھ نیوٗم یہِ فٲصلہٕ۔ ژٕ حض چھی ہم جانہٕ کھۄتہٕ تہِ ٹوٹھ یا رسول اللہ۔ آغن کیٛاہ فرموون؟ فرموون، فقد استکمل الایمان۔ عمرو، بس وۄنۍ گوٚو چون ایمان مکمل۔ توٚتام اوسُے بہٕ کائنات کھۄتہٕ تہِ ژےٚ ٹوٹھ، مگر ایمان اوسُے نہٕ مکمل۔ وۄنۍ توقف کوٚرُتھ تہٕ پننِس دِلس سۭتۍ نیوٗکھ فٲصلہٕ کہِ یہِ چھُم جانہٕ کھۄتہٕ تہِ ٹوٹھ۔ وۄنۍ ہا سپُد اے عمر چون محبت مکمل۔ من یطع الرسول، وۄنۍ چھُ اللہ تعالیٰ فرماوان، دپان، ییٚمۍ میٲنِس محبوب رسول سٕنٛز اطاعت کٔر، ییٚمۍ میٲنِس محبوب رسول سٕنٛز اطاعت، فقد اطاع اللہ، تٔمی کٔر اطاعت حضرت رب العالمین۔ ومن تولیٰ، ییٚمۍ بُتھ پھیُر، ومن تولیٰ، ییٚمۍ بُتھ پھیُر، یُس روگردان سپدیو، فما ارسلناک علیہم حفیظا۔ ہے، وٕچھِو قرآنُک انداز کیٛاہ چھُ۔ ٹاٹھہِ نبی، ییٚمۍ چون دامن روٚٹ، سُہ آو چٲنِس خۄدایہِ سٕنٛدِس سایس تل۔ ییٚمۍ دِلس منٛز تھوو چون محبت، سُہ آو رۄبہٕ سٕنٛدِس دربارس نزدیٖک۔ ومن تولیٰ، ییٚمۍ حظ ژےٚ پھیُرُے بُتھ۔ مرحبا، ییٚمۍ۔ فما ارسلناک، مےٚ نہ حظ چھُکھ نہٕ ژٕ سوٗزمُت پیغمبر بنٲوِتھ علیہم حفیظا، ژٕ رٹکھ فکر تِہنٛز، یِمو ژٕ ترٛووُکھ، ان کو چھوڑ دیا، ان کو چھوڑ دو، جن کو آپ نے چھوڑ دیا، ان کو اللہ نے چھوڑ دیا۔ یِم ژےٚ ترٛٲوِتھ، تِم ترٛٲوۍ حضرت رب العالمین۔ اللہ۔ یہِ چھِ اطاعت رسول صلی اللہ علیہ وسلم۔ ربن کیٛاہ فرمو؟ دوٚپُن، لقد من اللہ، منت تھٲو حضرت رب العالمین، لقد من اللہ، منت تھٲو حضرت رب العالمین علی المؤمنین، مومن مسلمانن گوٚو مہربان حضرت رب العالمین۔ اذ بعث فیہم رسولا، ییٚلہِ اللہ تعالیٰ ہن پوٗرٕ انسانیت منٛز ژور، پوٗرٕ انسانیت منٛز کوٚر منتخب، انتخاب حضرت رسول کریمن ہُنٛد صلی اللہ علیہ وسلم۔ یہِ رسول دیُتُن یتھ عالمس رہنمٲیی ہُنٛد پرٛزلوُن سون۔ یہِ وقت اوس مومن مسلمانن اللہ تعالیٰ سٕنٛدِ طرفہٕ منتُک وقت، مہربٲنی ہُنٛد وقت۔ من انفسہم، اور دوٚیِم خٲر تہٕ احسان چھُ رۄب سُنٛد مومن مسلمانن یہِ نبی ژورُن اَسی منٛز، یہِ چھُنہٕ غٲرو منٛز، چھُنہٕ فرشتو منٛز، چھُنہٕ جِنو منٛز، چھُنہٕ ملٲیکو منٛز۔ تیٚلہِ آسہِ ہا نہٕ مےٚ تہٕ أمِس نبی صٲبس درمیان ییٖژاہ نزدیٖکی۔ واتنٲونو اللہ تعالیٰ أمِس رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس تَمہِ دربار کِس براندس پٮ۪ٹھ۔ تُہۍ وٕچھِو، یہِ چھِ مےٚ پنٕنۍ، یہِ چھُ تجربہٕ مےٚ پنٕنۍ مہارت۔ تتھ براندس پٮ۪ٹھ ییٚلہِ گۄڈٕنیُکُے قدم پٮ۪وان چھُ، چشمانِ مبارک اگر سخت دل تہِ آسہِ، چشمہٕ چھِ گژھان جٲری، اوٚش چھُ گژھان جٲری۔ دپان چھُس، میانہِ محبوبہ، اوٚتانۍ اوسہم دوٗر، از حظ آسے بہٕ چانہِ رحمت کِس سایس منٛز، یا رسول اللہ۔ سید عالم، سند عالمین۔ پٔرِو لولس۔ سید عالم، سند عالمین، جاء الینا بکتاب مبین، جاء الینا بکتاب مبین۔ تُہۍ چھِو شان کیٛاہ چھِ؟ ییٚمۍ أمِس پیغمبر عظیٖم سٕنٛدِس رسالتس پژھ کٔر، تِہنٛدِس سُنتس لول بوٚر، تِہنٛدِس دیٖنس پٮ۪ٹھ قٲیِم روٗد، تِہنٛدِس محبتس منٛز تہِ ترٛوو یہِ ترٛاونُک تِمو حُکُم کوٚرمُت چھُ، تِہنٛدِس محبتس منٛز تہِ روٚٹ یہِ أمۍ عظیٖم پیغمبرن رٹنُک حُکُم دیُتمُت چھُ۔ أمِس مومِن مُسلمان سٕنٛز شان کیٛاہ چھِ؟ فاروق اعظمن ہُنٛد چھُ دور رضی اللہ تعالیٰ عنہ۔ حمص چھُ علاقہٕ فلسطینس منٛز، اتہِ اوس نہٕ گورنر کینٛہہ، اتہِ اوس نہٕ زیُٹھ کانٛہہ۔ حضرت فاروق اعظم چھِ پران مسجد نبویس منٛز واز، مگر دِلہِ مبارکس منٛز چھُکھ یِہے خدشہٕ کہِ حمصس چھُنہٕ والی، یعنی گورنر چھُنہٕ حمصس کینٛہہ، حمص چھُ علاقہٕ، تتہِ چھِ لُکھ پریشان، کیازِ ہادیس ورٲے۔ أتھۍ آیتس منٛز چھِ ترٛیٚیِم اطاعت، گۄڈٕنِچ چھِ خۄداے سٕنٛز اطاعت، دوٚیِم چھِ رسوٗل سٕنٛز اطاعت، ترٛیٚیِم چھِ وَأُولِي الْأَمْرِ مِنْكُمْ۔ بیٚیہِ کٔرِو اطاعت تِمن ہٕنٛز یِم صاحبِ امر آسن۔ مفسرین کرام چھِ ونان صاحبِ امر گٔے حٲکِم یِمن اتھِ اقتدارٕچ لاکم آسہِ، مگر سُہ یُس پابند شریعت آسہِ، سُہ حٲکِم یُس توحید کِس کلمس پٮ۪ٹھ آسہِ، اسلام کِس مزاجس پٮ۪ٹھ آسہِ، احسان کِس طریٖقس پٮ۪ٹھ آسہِ، عدلہٕ کِس ترازوس پٮ۪ٹھ آسہِ، تٔمِس حکمران سٕنٛز اطاعت کرٕنۍ تہِ چھےٚ رعایہن پٮ۪ٹھ حکم، فرض عین۔ یُس شریعتس پٮ۪ٹھ حٲکِم آسہِ نہٕ، تُہُنٛد حکم چھُنہٕ لٲزمن مانُن ضروٗری۔ اولی الامر منکم گٔے یِم تۄہہِ منٛز صاحبِ امر آسن۔ صاحبِ امر کم گٔے؟ کُس ہیٚکہِ؟ بہٕ ہٮ۪کا کتھ ؤنِتھ؟ بہٕ وَنہٕ کہِ یۄس کتھ بہٕ وَنہٕ، یہِ چھِ سٲرسٕے یتھ مجمس، یتھ عامس پٮ۪ٹھ میٲنۍ کتھ مانٕنۍ لٲزمی۔ میانہِ کتھِ سۭتۍ ہیٚکہِ کانٛہہ اتفاق کٔرِتھ، کانٛہہ ہیٚکہِ اختلاف کٔرِتھ، گُنجٲیِش۔ میٲنۍ کتھ چھنہٕ، بہٕ چھُس نہٕ اولی الامرن منٛز شٲمِل۔ اولی الامرس منٛز کم اسلٲمی حٲکِم چھِ؟ فاروق اعظمو دِژ واز پران پران کرٛٮ۪کھ۔ دوٚپ، "این السعید ابن جماحی"۔ سعید ابن جماحی چھُ اکھ صحابی اکھ، چھُ کتابن اندر لیکھِتھ، مگر یہِ اوس یوٗتاہ عٲلِم تہٕ عٲبِد کہِ ساسہٕ بٔدٮ۪ن صحابن منٛز ٲس نظر أمۍ سٕے پٮ۪ٹھ حضرت فاروق اعظم رضی اللہ عنہ کہِ یِم بناووکھ حمصٕکۍ والی زِٹھۍ۔ این سعید ابن جماحی، تِم گٔے کھڑا۔ دوٚپُن، بہٕ حض چھُس یہِ کہِ تُہنٛدِس خدمتس منٛز حٲضِر، اے امیر المومنین۔ فرمووُس، تیار روز، ژٕ بناووتھ حمصُک گورنر۔ تُہۍ چھِو، ییٚتہِ چھِ معموٗلی MLA بننہٕ خٲطرٕ چھُ سورُے پٮ۪وان داوَس لاگُن، ایٖمان تہِ پٮ۪وان کٕنُن، ایٖمانُک سودا۔ ٹِکٹ اگر میلہِ، مےٚ ؤنۍ تو خبر کیٛاہ کوٚرُن بہٕ کَرٕ۔ مگر یہِ اولو العزم پرہیزگار، دیندار، علم وول، مفسر، محدث اور حافظ چھُ گُلۍ زٕ گنٛڈان مسجد نبویس اندر کہِ حضرت، بہٕ نہ حض چھُس نہٕ اتھ ذمہٕ دٲری لایق۔ یِمے چھِ الفاظ واقعہٕکۍ کہِ فاروق اعظمن ہٕنٛدۍ چشمانِ مبارک گٔے سۄرخ، تِمن منٛز آیہِ سۄرخی۔ اور الفاظ فرمٲیِکھ کہِ یہِ ذمہٕ دٲری ہُنٛد یُس یہِ طوق چھُ، یہِ ترٛوو وۄنۍ میٲنِس یتھ حلقے مبارکس منٛز تہٕ سٲری چھِو وۄنۍ ژلان۔ ذمہٕ دار بنووُن فاروق اعظم، لۄکچو ذمہٕ دٲریو نِش چھِو ژلان۔ کیٛاہ جواب دِیِو پگاہ روبروے حضرت محمد رسول صلی اللہ علیہ وسلم؟ أمۍ صحابین گٔنٛڈۍ گُلۍ، دوٚپُن، مےٚ حض کٔر پننہِ کمزوری ہُنٛد اظہار، مگر اصل کتھ چھِ یہِ، یہِ تُہُنٛد حکم آسہِ، تُہۍ حض چھِو امیر المومنین، تُہۍ حض چھِو قرآنٕکۍ اولو الامر منکم۔ تُہٕنٛز کتھ مانٕنۍ چھِ پرٛٮ۪تھ مومن مسلمانس فرض عین۔ حضرت، تۄہہِ فرموو، مےٚ کٔر پنٕنۍ کمزوری ہُنٛد اظہار، مگر حکم زٲنِتھ بہٕ حض چھُس یہِ عہدٕ قبوٗل۔ تۄہہِ چھا توجہ مےٚ کُن؟ ؤری جوڑا تارٕ گٔے، ؤری جوڑا تارٕ گٔے۔ حمصہٕ کٮ۪ن زِٹھٮ۪ن ہٕنٛز اکھ وفد آیہِ۔ حمصہٕ پٮ۪ٹھ آیہِ، تتہِ کٮ۪ن زیُٹھ گژھِ پرٛٮ۪تھ جایہِ آسُن، محلہٕ زیُٹھ گژھِ آسُن، گرُک زیُٹھ گژھِ آسُن، سماجُک زیُٹھ گژھِ آسُن، مُلکُک زیُٹھ گژھِ آسُن، قیادت گژھِ آسٕنۍ۔ تِکیٛازِ قیادت ورٲے اتحاد و اتفاق، یہِ چھُ ناممکن۔ اوے چھِ آمٕژ امیر سٕنٛز، زِٹھۍ سٕنٛز، قٲیدٕ سٕنٛز، تٕہٕنٛز اطاعت چھِ آمٕژ لٲزمی قرار دِنہٕ اسلامس اندر۔ حمصہٕ پٮ۪ٹھ آیہِ کینٛہہ زِٹھۍ معتبر، یِم آیہِ در خدمتِ پُرنوٗرِ حضرت عمرِ۔ توجہ کٔرِو، 3 ؤری ٲسۍ گٔمٕتۍ، تِمن اوس پنُن گورنر۔ یِمو ہمسہٕ کیو زِٹھیو اوس ہمسہٕ کٮ۪ن غریٖبن ہُنٛد بنومُت لسٹ اکھ، فہرست۔ یِم چھِ نادار، یِم چھِ غریٖب، یِمن چھنہٕ دۄن وقتن ہٕنٛز ژوٚٹ، یِہنٛدۍ بچہِ چھِ نٮ۪تھٕ نٔنۍ تو ریان۔ یِمن گوٚژھ مُسلمانن ہٕنٛدِ خزانہٕ منٛزٕ وظیفہٕ میلُن۔ لسٹ ہٮ۪تھ آے تِم۔ فاروق اعظمو کوٚر تِمن سٮ۪ٹھاہ احترام۔ کھیٲیِکھ چٲیِکھ، پرٛژھہکھ، ہمسہٕ کیو مُسلمانو، کیٛاہ دیٖن چھا تُہنٛدِس زٔمیٖنَس پٮ۪ٹھ ٹھیٖک پٲٹھۍ چلان؟ اسلام چھا ٹھیٖک پٲٹھۍ؟ یِمو کوٚر شُکُر، الحمدللہ، یُس حض اَسہِ چھُ قٲیِد سوٗزمُت، تُہنٛدِ قیادت سۭتۍ حض آو مُسلمانن گاش۔ پرٛژھہکھ، فرمووُکھ، وۄنۍ کَمہِ غرضہٕ چھِ آمٕتۍ؟ یِم ؤتھۍ، أسۍ حض چھِ ہمسہٕ کٮ۪ن غریٖبن، غربا، تِہُنٛد فہرست ہٮ۪تھ آمٕتۍ، تِمن تھٲیتو حض مُسلمانن ہٕنٛدِ خزانہٕ منٛز ماہانہٕ وظیفہٕ، تاکہِ زندگی گُزارنس منٛز گژھِ ہا تِمن۔ یِم نہ حض چھِنہٕ عام غریٖب، یِم چھِ عام غریٖبن ہٕنٛدِ سطح کھۄتہٕ یِم سٮ۪ٹھاہ بۄن چھِ، یعنی غریٖب الغریٖب۔ یِم حض چھِ تِم۔ فاروق اعظمو پِلنٲے پنٕنۍ دستہٕ نازنیٖن، فرمووُکھ، تَل سا یُکنُے پِلنٲیِو۔ أکمِس نمبرس پٮ۪ٹھ چھُ فاروق اعظم وٕچھان حضرت سعید ابن جمحین ہُنٛد نامہِ پاک، یُس وقتُک گورنر اوس، سُہ اوس أکمِس نمبرس پٮ۪ٹھ فِکر کران۔ فاروق اعظمن ہٕنٛزو چشمانہِ مبارکو منٛز گوٚو اوٚش جٲری۔ وفدٕکۍ لوٗکھ چھِ وَنان، فاروق اعظم، وَدان کیٛازِ چھُ؟ دوٚپُن، وَدان چھُس اَوٕ موٗجوٗب، یُس مےٚ چھُ سردار تُہنٛدِ خٲطرٕ چُنمُت، تٔمِس ہے یوٗت وقت گوٚو گورنری چلاوان، سُہ چھا ہمسہٕ کٮ۪ن ساروی کھۄتہٕ زیادٕ غریٖبن منٛز شٲمِل؟ دوٚپُن، تٔمِس ہمسہٕ کِس تٔمِس سیدس، تٔمِس ؤنۍزیو، سُہ چھُکھ پننِس دربارس منٛز بُلوومُت حضرت فاروق اعظم رضی اللہ۔ دوٚپُن، سُہ رَٹہٕ ہان بہٕ پانَس سۭتۍ نالہٕ مَتہِ، مےٚ ژَلہِ ہا پننِس رسوٗلِ کریٖم سُنٛد حُباب۔ اور یہِ چھِ اسلامٕچ عظمت۔ پنُن نیٚچوٗ چھُ أمِس صُبحن کرناوان انگریزن ہٕنٛدۍ پٲٹھۍ بیڈ ٹی۔ بُتھ چھلنَے چھِ سٲنۍ بچہٕ صُبحن چاے چٮ۪وان، دَپان یہِ چھُ فیشن۔ پتلوٗن چھِ لاگان، تَتھ چھِ 100 گٔدۍ آسان کٔرمٕتۍ، وٕچھن وول چھُ دَپان، أمِس ہیوٗ مظلوٗمٕے چھُنہٕ کانٛہہ، مگر یہِ چھُ بَڑِ گَرُک بچہٕ آسان، دَپان چھِس، یہِ کیٛاہ؟ یہِ حیاہَس خلاف چھُ۔ یہِ شرافتس خلاف، دپان چھُ، یہِ چھُ فیشن۔ یہِ نعرٕ دِنہٕ سۭتۍ کیٛاہ نیرِ اسلام؟ سُہ أمِس اسلٲمی مزاج آسہِ، یُس اسلام کٮ۪ن لۄکٹٮ۪ن تہٕ بڑٮ۪ن حُکمن پٮ۪ٹھ عمل آسہِ۔ یہِ حدیث چھُ، یہِ چھُ معتبر تہٕ برحق حدیث، ایتھنٹک حدیث۔ رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم فرمووُکھ، "من تشبہ بقوم"، کھُلٲیِو حدیث چہِ کِتاب، گۄڈٕنِکۍ زٕ لفظ تھٲیِو یاد، پتہٕ گٔژھِو گوٗگلس منٛز، تتہِ کٔرِو سٔرٕچ۔ اگر کِتاب چھنہٕ، بخاری چھنہٕ، مسلم شریف چھُنہٕ، ابو داؤد چھُنہٕ، ترمذی شریف چھُنہٕ، مسند احمد چھُنہٕ، گوٗگلس منٛز گٔژھِو، گۄڈٕنِکۍ زٕ لفظ دِیِو۔ سٲنۍ پریشٲنی کٔرِن دوٗر، سانہِ سختی کٔرِن دوٗر، اَسہِ بنٲیِن رٕتۍ مُسلمان، عملہِ وٲلۍ مُسلمان۔